مودی آومَے بیرِ بیرِ نادٕ، چانہِ خانَس کَرِ جل جل۔ تۄہہِ مودی آومَے بیرِ بیرِ نادَس، چانہِ خانَس کَرِ جل جل۔ تۄہہِ دَپَنَے کھڑ جلدی، اگر نہٕ جنڈٕ کھڑکھ تیٚلہِ نِنے زے گۄڈٕ جلدی۔ تہٕ جنڈٕ کھٲلِتھ نَژَن ناگَس، اَدٕ کَرِ جل جل۔ خۄدایا، 15 اگست ووت، وۄنۍ چھُ کھالُن جنڈٕ۔ مےٚ باسان گۄڈٕ چھُ مےٚ گامہٕ منٛز چھُ زَن مےٚ یوت 15 اگست۔ کٲنٛسہِ سارنٕے پَش خٲلی، وۄنۍ چھُ مےٚ یوت کھالُن جنڈٕ۔ آ، بہٕ کھالے جنڈٕ، ژےٚ کیٛاہ ضروٗری چھُ جنڈٕ تہِ کھالُن؟ مودی سانہِ خٲطرٕ یوٗتاہ چھُ کَران، أسۍ ہٮ۪کو نا یوٗتاہ کٔرِتھ؟ جنڈٕ چھُ کھالُن، یَتھ چھُ کَرُن رِسپٮ۪کٹ۔ آ، مےٚ باسان بہٕ کَرٕ أمِس نیٚچوِس آلو، أمِس عزیٖز لنٛگِس۔ آ، عزیٖز لنٛگیو، آ، جنڈٕ حظ چھُ کھالُن، عزیٖز لنٛگیو، ہو عزیٖز لنٛگیو۔ تو میرا کرما، تو میرا دھرما، تو ہی میرا سب کچھ ہے۔ ہم جیئیں گے وہی مریں گے، اے وطن تیرے لیے، دل دیا ہے جان بھی دیں گے، اے وطن تیرے لیے۔ خبر یہِ مول کیٛازِ کران آلو؟ مےٚ باسان، یہِ چھُ جہلیومُت، نظرٕے دِمو۔ وٕچھو، یہِ کیٛاہ آسہِ وَنان۔ مولو آصف بیسٹرم۔ جن گن من ادھنائک جے ہے، بھارت بھاگیہ ودھاتا۔ پنجاب سندھ گجرات مرٹھا دراوڑ اتکل بنگا۔ وندھ ہماچل یمنا گنگا اچھل جلدھی ترنگا۔ تو شبھ نامے جاگے، تو شبھ آشیش مانگے، گائے تو جے گاتھا۔ جن گن منگل دائک جے ہے، بھارت بھاگیہ ودھاتا۔ جے ہے، جے ہے، جے ہے، جے، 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 جے ہے۔ ہے مولا، ژےٚ نے کوٚرتھٕے، یہِ اوسُے پَرُن ضروٗری۔ آز اوسُے 15 اگست، اگر نہٕ پَرکھ تو آرمی وٲلٮ۪و گرٕے نہٕ، یہِ چھُ ضروٗری پَرُن اوسُے ژےٚ۔ ہاے ژےٚ کاتہٕ تٮ۪مَر، ہاے ژےٚ تِمٕے پیٚنو، ژےٚ اوسُے پَرُن جنڈَس بٕتھِ کَنہِ اوس زَنٕے بٕے اوسُس جنڈٕ۔ ژٕ مےٚ اوسُکھ کَران بے شرم سودَن، ژٕ اوسُکھ مے کَران یہِ۔ ژےٚ چھا کاتہٕ تٮ۪مَر؟ یہِ کیٛاہ اوسُکھ پَران کیٛاہ تام یہِ بے شرم سودَرَن؟ یہِ کیٛاہ اوسُکھ پَران؟ بیٚیہِ کٔر ژٕ کٲم، جنڈٕ کھٲلۍ زِ جنڈٕ۔ راتھ چھُ مےٚ جنڈٕ اوٚنمُت، سُہ کھٲلۍ زِ جایہِ، مگر سُہ گوٚژھ نہٕ تیوٗت جنڈٕ کھسُن، یُس نہٕ کشمیٖرَس منٛز وُترٕ بنٛدَس نہٕ کشمیٖرَس منٛز جنڈَس خٲطرٕ ٹاوَر۔ سُہ گوٚژھُے تھوٚد آسُن، لگ بگ گوٚژھُے سُہ آسُن ژورَن پورَن تَتھ جنڈٕ ہایٹہِ۔ تِکیٛازِ یہِ گوٚژھ نہٕ لیٚکھُن، یہِ گوٚژھُے پوٗرٕ کشمیٖرَس یُن جنڈٕ اَتھِ۔ یہِ چھے کُل ہِندُستانٕچ یہِ جنڈٕ شان۔ یہِ نَے بیٚیہِ پَرِ اَتھ بے شرم سودَرَن۔ تُل، تُل مولا، بہٕ ہا گژھٕ جنڈٕ کھالنہِ۔ یہِ نو مےٚ منٛدچھا بے شرم، ناو چھُ بے شرم، ہُہ چھُ بے شرم۔ تُل، بہٕ گژھٕ جنڈٕ کھالنہِ۔ جھنڈا ہو، ہو، جھنڈا کھالنے جائیں گے۔ ہا، ہا، ہا۔ بے شرم سودرم، جے ہند، جے بھارت۔ برج خلیفہ کھۄتہٕ بوٚڑ کھوڑی مےٚ جنڈٕ، مےٚ کھوڑی مولا جنڈٕ۔ تُلہٕ گوٚبرا، اَصٕل کوٚرُتھ بوٚڑ جنڈٕ کھوڑُتھ۔ یہِ گوٚو واریاہ اَصٕل، مگر سُہ گوٚژھ آسُن برج خلیفہ کھۄتہٕ تھوٚد، بوٗزتھا؟ تُل وۄنۍ کیٛاہ، بہٕ تہِ دِمہٕ نظر، بہٕ تہِ کَرٕ تَتھ جے ہِند، بہٕ تہِ تُلَس، بہٕ تہِ پَرٕ بیٚیہِ جھنہ پنہ گنہ۔